اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ سبجکٹ اردو، کلاس فورتھ۔ ٹاپک کیٛاہ سا پَرو أسۍ؟ پانی، یعنی واٹر یَتھ وَنان چھِ اِنٛگلِش پٲٹھۍ۔ یُس اَسہِ پانی کوسچنٕز کٔرۍ، تِم سوال کٔرۍ، سوالَن جواب لیکھۍ۔ اَدٕ وۄنۍ لیکھو پنٛنِس نوٹ بُکَس پٮ۪ٹھ صاف صاف یہِ۔ جنگلوں کی حفاظت کرنی چاہیے، زیادہ سے زیادہ درخت لگانا چاہیے، پانی کو آلودہ نہیں کرنا چاہیے، بارش کے پانی کو بچا کر رکھنا چاہیے، پانی ابال کر پینا چاہیے۔ اَسہِ پَزِ جنٛگلَن رٲچھ کَرٕنۍ، زیادٕ کھۄتہٕ زیادٕ کُلۍ لاگٕنۍ، آب پَزِ نہٕ اَسہِ ناصاف کَرُن، گنٛدٕ کَرُن کینٛہہ، بارِش پَزِ اَسہِ بَچٲیِتھ تھاوٕنۍ، یعنی کُنہِ جمع آب، کُنہِ جایہِ جمع تھاوُن آب، پانی ابال کر، بیٚیہِ ہسا پَزِ ہمیشہِ ترٛیش چیٚنۍ اَسہِ کٲرِتھ، یعنی ابال کر پینا چاہیے۔ اب ہم مثال دیکھ کر الفاظ بنائیے، یعنی بے جمع صبر، یعنی بے صبر، بے جمع قدر، یعنی بے قدر، یعنی بے جمع خبر، بے خبر، بے جمع اثر، بے اثر، بے جمع خطر، بے خطر۔ مثال دیکھ کر الفاظ بنائیے۔ مثال، یعنی بادل، بادل کیٛاہ گوٚو؟ اوٚبُر، بادلوں، چاول، چ الف چا، واو لام، چاول، چاولوں، خبر، خبروں، لہر، لہروں، نہر، نون ہے رے واو نون غنہ، نہروں، کوشش، کوششوں۔ یہِ ہسا چھُ اَسہِ صاف صاف پنٕنۍ کاپی پٮ۪ٹھ لیکھُن خۄش خط، یعنی پگاہ ہسا گژھِ یہِ پنٕنۍ کاپی پٮ۪ٹھ آسُن صاف صاف لیکھِتھ۔ تہٕ لہذا چھُ اَسہِ یِہوٚے۔